بسم الله الرحمن الرحيم الدرس الثلاثون اشتره الدرس انت ستشيز لي اشتن اقو العدد چیز گزرانے یی گنتی چھ پتہ اسہ کوئس مت گزران اکھ زٕ ترٛےٚ ژور یتھے پٲٹھۍ برونٛہہ اتھ ونو أسۍ ہسا گوٚو عدد مگر معدوٗد چھُ ییٚلہِ زن سُہ چیٖز یُس زن گُزران یی مثلن اکھ کِتاب زٕ کِتاب ترٛےٚ کِتاب ژور کِتاب پانٛژھ کِتاب گوٚو کِتاب چھِ اتہِ کیاہ معدوٗد یُس چیٖز گُزرانہٕ چھُ یِوان مگر أسۍ چھِ وٕچھان ییٚتٮ۪ن یُس یہِ معدوٗد چھُ یہِ معدوٗد چھُنہٕ اَسہِ پَرُن ییٚتٮ۪ن کینٛہہ یعنی یُس چیٖز گٔنٛزراوُن چھُ تہِ چھُنہٕ اَسہِ کَرُن ییٚتٮ۪ن کینٛہہ سُہ اِنشاء اللہ برونٛہہ کُن کیٛازِ تَتھ چھِ پَنٕنۍ اصوٗل قوانیٖن تہِ ییٚمہِ ساتہٕ کانٛہہ چیٖز گٔنٛزراوُن آسہِ تیٚلہِ کِتھ پٲٹھۍ یی تَتھ سۭتۍ گِنتی لاگنہٕ تہٕ ییٚتٮ۪ن چھِ خٲلی وۄنۍ عدد وٕچھتو تُہۍ یَتھ منٛز کِتھ پٲٹھۍ چھِ یہِ گِنتی واحد واحد گوٚو اکھ اِسنانہِ اِسنانہِ چھِ مُراد زٕ سلاستُن گوٚو ترٛےٚ یِتھے پٲٹھۍ اربع اتُن گوٚو ژور خمسَتُن گوٚو پانٛژھ سِتَتُن گوٚو شےٚ سب اتُن گوٚو سَتھ امہِ پتہٕ سمانیہ سمانیت گوٚو ٲٹھ تِس اتُن گوٚو نو یِتھے پٲٹھۍ اشرہ گوٚو یہِ دہ یہِ چھِ لابدی یعنی یُس زَن عربی پَران آسہِ یُس عربی ہیٚچھان آسہِ أمِس خٲطرٕ چھِ لابدی ضروٗری یہِ کہِ یُس یہِ گِنتی چھِ یہِ کَرِ زبٲنی یاد یعنی یہِ گژھِ أمِس زبٲنی آسُن یاد کہِ یُس زَن اَتٮ۪ن چھِ یہِ واحد اِسنان سلاسہ اربع خمسہ سِتہ سبا سمانیہ تِس اکھ اشرہ یہِ گژھِ آسُن أمِس بِلکُل زبٲنی یاد یہِ گِنتی تِکیازِ اَتھ پٮ۪ٹھ یُس زَن برونٛہہ کُن پَتہٕ بُنیاد بَنہِ یعنی یِم زَن عادات پَتہٕ اِنسانَس گُزراوٕنۍ چھِ یِم کوتاہ گوٚو کیٛاہ گوٚو سُہ گژھِ یی تیٚلے چھِ مُمکِن سُہ ییٚلہِ سا گۄڈٕنٮ۪تھ أمِس یہِ زبٲنی یاد آسہِ اَمہِ پَتہٕ وٕچھان أسۍ احدہ اشرہ یَتھ منٛز چھُ وٕچھان تُہۍ زٕ حِصہٕ یَتھ اَکھ چھِ احدہ بیٛاکھ چھِ اشرہ احد مٲنِو تُہۍ اکھ اشر گوٚو دہ اکھ تہٕ دہ کوٗتاہ گوٚو کاہ وۄنۍ تھٲیِو تُہۍ یِتھ پٲٹھۍ یاد احدہ اشرہ یہِ چھُ کاہ یِتھے پٲٹھۍ وٕچھان چھِ أسۍ اِسنا اشرہ گوٚو باہ سلاستہ اشرہ گوٚو تُرٛواہ اربع اتہ اشرہ أسۍ چھِ اتھ بٕتھِ لاگان صرف عدد تُہۍ چھُو سلاسہ اشرہ سلاسہ لوگ اَسہِ بٕتھِ بیٚیہِ چھِ اشرہ مُراد کیاہ چھُ تُرٛواہ اربع اتہ اشرہ ژۄداہ خمسَتہ اشرہ پنٛداہ سِتَتہ اشرہ گٔے شُراہ سَبعتہ اشرہ گٔے سَداہ سمانیتہ اشرہ گٔے اَرداہ تِس اتہ اشرہ کُنوُہ کُنوُہَس تانۍ آو یہِ اَمہِ پَتہٕ وٕچھان چھِ أسۍ عشروٗن عشروٗن چھُ وُہ مُراد اگر تُہۍ کُنہِ جایہِ عشریٖن وٕچھِو سُہ تہِ چھُ وُہے مُراد مگر اِنشاء اللہ سُہ یی برونٛہہ کُن کہِ عشروٗنَس کمہِ ساتہٕ کیاہ کِتھ پٲٹھۍ یی عشریٖن مگر مُراد چھُ کُنُے گوٚو عشروٗن چھُ وٕچھان أسۍ وُہ اگر وۄنۍ اَسہِ وَنُن چھُ اَکوُہ تیٚلہِ کیاہ چھِ کَران أسۍ واحدُن واحدُن وَ عشروٗن واحد گوٚژھ اکھ عشروٗن گوٚژھ وُہ گوٚو وُہ جمع اکھ گٔے اَکوُہ یِتھے پٲٹھۍ پَکہِ یہِ برونٛہہ کُن اَتھ جوڑان جوڑان سۭتۍ تِکیازِ وۄنۍ گوٚو اور ایک اور بیٖس
یِتھٕے پٲٹھۍ تِم وٕچھان واحد وَ اِشروٗم گوٚو اَکوُہ وٕچھتو تُہۍ پَتہٕ چھِ أمۍ دیُتمُت اِسنان یِوان اِشروٗم سَلاسَتُم وَ اِشروٗم اَرباتُم وَ اِشروٗم خمسَتُم وَ اِشروٗم سِتَتُم وَ اِشروٗن سَبعتُم وَ اِشروٗن ثمانیتُم وَ اِشروٗن تِسعتُم وَ اِشروٗن پوٚک یہِ گوٚو تٔمۍ کُنترٛہَس تانۍ تِسعتُم وَ اِشروٗن نَو تہٕ وُہ پوٚک یہِ کُنترٕٛہ اَتہِ چھِ پَکان بیٚیہِ پَتہٕ ییٚمہِ ساتہٕ أسۍ کُنترٛہَس نِش وٲتۍ اَتہِ پَکہِ وٕ تٕرٛہ سَلاسوٗن یِتھ پٲٹھۍ اِشروٗن اوس تِتھٕے پٲٹھۍ پوٚک کُنترٛہَس نِش کیٛاہ سَلاسوٗن یِتھٕے پٲٹھۍ پَکہِ وٕ واحدُم وَ سَلاسوٗن بیٚیہِ پَکہِ یِتھٕے پٲٹھۍ پٔکۍتو ییٚمہِ ساتہٕ واتہِ وٕ کیٛاہ ییٚمہِ ساتہٕ واتہِ کُنتٲجِہَس نِش پَتہٕ چھِ وٕ ژَتجی ژَتجی کیٛاہ چھِ اَرباوُن یعنی اَرباوُن لفظ یی وٕ ژَتجی یِتھٕے پٲٹھۍ گژھِ پَکان یہِ واحدُم وَ اَرباوُن واتہِ کُنوَنزاہَس نِش پَنژاہَس نِش خمسوٗن یِتھٕے پٲٹھۍ چھِ شیٹھ سِتوٗن یِتھٕے پٲٹھۍ چھِ وٕچھان سَتَتھ سَبوٗن یِتھٕے پٲٹھۍ وٕچھان شیٖتھ سَمانوٗن یِتھٕے پٲٹھۍ وٕچھان چھِ أسۍ نَمَتھ تِسعوٗن اَمہِ پَتہٕ وٕچھان چھِ أسۍ ہَتھ ہَتَس وِزِ کیٛاہ بَنہِ الگ لفظ مِیَہ مِیَتُم یہِ مِیَتُم چھِ یِتھ پٲٹھۍ تہِ یِوان لیکھُن ایلِف یِوان منٛز زٲیِد لیکھنہٕ بَس یِتھ پٲٹھۍ تہِ یِوان لیکھنہٕ یا یِتھ پٲٹھۍ مِیَتُم گوٚو ہَتھ وۄنۍ اگر وَنُن چھُ اَکھ ہَتھ اَکھ واحِدُم وَ مِیَہ نہٕ کینٛہہ مِیَتُم وَ واحِد کیٛاہ چھُ مِیَتُم وَ واحِد مِیَتُم وَ واحِد ہَتھ تہٕ اَکھ گوٚو اَکھ ہَتھ اَکھ یِتھٕے پٲٹھۍ روزِ پَتھ کُن کیٛاہ جُڑانی وۄنۍ ییٚمہِ ساتہٕ زٕ ہَتھ آسَن زٕ ہَتھ خٲطرٕ تۄہہِ خاص لفظ تھاوُن یاد یِتھ پٲٹھۍ کِتابَن گٔے اَکھ کِتاب کِتاب بانہِ گٔے زٕ کِتاب یی اِنشاء اللہ برونٛہہ کُن یہِ کیٛاہ مُراد چھِ تِکیٛازِ عربِیَس اَندَر وٕچھِو تُہۍ عام زُبانَن اَندَر وٕچھان چھِ أسۍ تَتہِ چھِ آسان واحِد تہِ جمع یعنی اَکھ آسہِ واحِد کانٛہہ یِتھَے پٲٹھۍ آسہِ پَتہٕ جمع یِنہٕ مگر عربِیَس اَندَر چھِ ترٛیِم چیٖز تہِ دٲخٕل گژھان واحِد گوٚو ٲسۍ تُہۍ أکِس چیٖزَس خٲطرٕ بیٛاکھ گوٚو مُصنا یا ؤنۍتوس تسنیا یعنی دۄن چیٖزَن خٲطرٕ الگ سی لفظ مثلاً أسۍ چھِ وٕچھان کِتابُن اَتھ چھِ وَنان کِتابانہِ تَوَے وٕچھان أسۍ یعنی قۄران سٕنٛدِ طرفہٕ اَلَم نَجہِ اللہُ عَینَے یعنی زٕ أچھ عَینَے گوٚو أسۍ وٕچھان دۄن خٲطرٕ چھِ عربِیَس اَندَر الگ شے اَکھ لفظ یعنی عدد یِوان گوٚو تَتھ چھِ وَنان أسۍ ہَسا گوٚو کیٛاہ یعنی لفظ یِوان تَتھ چھِ وَنان أسۍ ہَسا گوٚو تسنیا یعنی اَتھ چھِ کیٛاہ چھُ دُگُن گوٚمُت یعنی زٕ چیٖز نَتہٕ چھِنہٕ یہِ باقٕیَن زُبانَن منٛز وٕچھنہٕ یِوان یہِ چھُنہٕ کِتاب باقٕیَن زُبانَن منٛز وٕچھنہٕ یِوان کینٛہہ تَوَے چھِ ییٚمہِ ساتہٕ مےٚ اَتُن ییٚمہِ ساتہٕ زٕ ہَتھ بَناوو أسۍ تَمہِ ساتہٕ چھِ بَناوان أسۍ مےٚ اَتانہِ کیٛاہ چھِ کِتابُن کِتابانہِ مےٚ اَتُن مےٚ اَتانہِ گوٚو مےٚ اَتانہِ گٔے زٕ ہَتھ یہِ چھِ تھاوٕنۍ یہِ اَکھ کَتھ ییٚتٮ۪ن یاد یِتھَے پٲٹھۍ اگر پَتہٕ زٕ ہَتھ اَکھ آسہِ گوٚو مےٚ اَتانہِ وَ واحِدُن وُزَن چھِ یہِ پَکہِ وٕ برونٛہہ کُن وُزَن چھِ بَناوان أسۍ ترٛےٚ ہَتھ ژور ہَتھ ترٛےٚ ہَتھ کِتھ پٲٹھۍ بَناوو أسۍ سَلاسُ مِیَتِن گٔیِم کٔژ ترٛےٚ ہَتھ پٔکۍتو اَرباعُ مِیَتِن تُہۍ وٕچھو أسۍ چھِ لاگان یہِ مُذکر یَتھ چھِنہ لاگان یعنی تِم چھِ اَسہِ سَلاسَتُ چھُنہٕ لاگان أسۍ کینٛہہ أسۍ کیٛاہ چھِ لاگان یہِ پٔرِو تُہۍ اِنشاء اللہ برونٛہہ کُن یہِ کیٛاہ وَجہ چھُ تہٕ تِکیٛازِ ییٚتٮ۪ن چھُنہٕ یہِ غرض کہِ یی تَمہِ ساتہٕ ییٚمہِ ساتہٕ زَن أسۍ معدوٗد پَرو یعنی ییٚمہِ ساتہٕ کانٛہہ چیٖز أسۍ گٕنٛزراوو تَتھ کِتھ پٲٹھۍ لَگاوو أسۍ پَتہٕ نمبر کِتھ پٲٹھۍ چھِ لَگاوو گوٚو فِلحال تھٲیِو تُہۍ ییٚتٮ۪ن وٕچھان چھِ أسۍ سَلاسُ مےٚ اَرباوُ مےٚ پَکہِ یِتھَے پٲٹھۍ برونٛہہ کُن تِس اُمیا گٔے نَو شیٚتھ نَو ہَتھ گوٚو ییٚمہِ ساتہٕ یہِ نَو شیٚتھ گٔے تِس اُمیا اَمہِ پَتہٕ وٕچھان چھِ أسۍ ساس ساس خٲطرٕ چھِ الگ لفظ
پٮ۪ٹھ ہَتہٕ خٲطرٕ چھِ مےٚ اَتُن الگ لفظ، یِتھَے پٲٹھۍ کَتھ خٲطرٕ چھِ الگ لفظ ساسہٕ خٲطرٕ. الفُن تَوَے چھِ پَتہ أسۍ خیرُن مِن الف شہر، یعنی سُہ لیلۃ القدر چھُ یہِ ہسا چھُ بہتر ساسو رٮ۪تو کھۄتہٕ. الفُن گوٚو ساس. یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ تِم سُہ بادشاہ اوس وَنان تِم تٔمِس آسہٕ تِم کہانی وَنان، یعنی ساس کہانی یِم زَن مشہوٗر چھِ، تَتھ چھِ وَنان الف لیالی. ییٚتہِ چھِ وَنان کٲشِر پٲٹھۍ لِہاظ چھِ الف لٲل وَنان. الف لٲل چھُنہٕ یہِ کینٛہہ، یہِ چھِ اَصلی الف لیالی، یعنی سۄ ٲسَن راتَن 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 ہٕنٛز کیٛاہ یعنی دٔلیٖلہٕ. ییٚتٮ۪ن چھِ الفُن گوٚو ساس. قُدرتی دۄن ساسَن کیٛاہ وَنو؟ اگر مےٚ اَتُن وَنیو اَسہِ مےٚ اَتانہِ، الفُنَس کیٛاہ وَنو؟ الفانہِ، زٕ ساس. اَمہِ پَتہٕ یِتھَے پٲٹھۍ پَکہِ وۄنۍ یہِ ترٛےٚ ساس. سلاسَتُ آلافِن، آلاف چھِ اَمیُک جمع. یِوُن اَسہِ ییٚتٮ۪ن مان أتھۍ کیٛاہ اَنیو سلاسُ مےٚ اَتٮ۪ن، تَتٮ۪ن آیو مُزکر، ییٚتٮ۪ن کیٛاہ اَنیو اَسہِ فِلحال وۄنۍ ماننَس ساس وِز. یی اِنشاء اللہ برونٛہہ کُن کیٛاہ وجہ چھُ. سلاسَتُ آلافِن پَکہِ یِتھَے پٲٹھۍ، اَرباتُ آلافِن پَکہِ برونٛٹھ، ییٚمہِ ساتہٕ یہِ واتہِ برابر کوٗتاہ أسۍ چھِ وٕچھان ہَتھ ساس چھُ وَنُن. ہَتھ ساس مےٚ اَتُ الفِن ہَتھ ساس. ہَتھ ساس کوٗتاہ گوٚو؟ لَچھ چھُنا. قُرآنَس منٛز مےٚ اَتُ الف چھُ قُرآنَس منٛز کَتٮ۪تھ؟ قُرآنَس اَندَر کَتٮ۪ن چھِ یہِ؟ نہ مطلب ذِکِر کیٛاہ چھِ تَتٮ۪تھ؟ یوٗنُس علیہ السلام آو سوزُن تَتھ قومَس کُن یِم زَن ٲسۍ مےٚ اَتُ الفِن اَو یزیٖدوٗن، یا ٲسۍ تِم لَچھ یا ٲسۍ تِم خُدادَے پَتھ. یعنی وٕچھان چھِ أسۍ کہِ مےٚ اَتُ الف گوٚو ییٚتہِ وٕچھان چھِ أسۍ ہَتھ ساس مُراد کیٛاہ چھِ؟ لَچھ. اَمہِ پَتہٕ چھِ الفُ الفِن. ساس ساس، ہَتھ ساس ییٚلہِ گٔیو اَکھ لَچھ، اَکھ لَچھ قُدرتی ییٚمہِ ساتہٕ وَنو أسۍ ساس یِم گٔے دَہ لَچھ. یِم کوٗتاہ گٔے؟ دَہ لَچھ. پَتہٕ چھِ أسۍ وٕچھان دَہَن لَچھَن کیٛاہ چھِ وَنان انٛگریٖز پٲٹھۍ؟ وَن مِلیَن. پَتہٕ چھِ انٛگریٖز پٲٹھۍ وَنان یَتھ عربیَس منٛز لیکھان اَتھ مِلیوٗن، چھِ پَتہٕ انٛگریٖزی لفظ چھُو تُہۍ یِتھَے پٲٹھۍ. گوٚو ییٚتٮ۪ن وٕچھ اَسہِ یہِ گِنتی ہیوٗ، اَکھ وٕچھ اَسہِ گۄڈنٮ۪تھ کیٛاہ چھِ کِتھ پٲٹھۍ چھِ تۄہہِ یاد تھاوٕنۍ. اَکھ چھِ تھاوُن تۄہہِ گۄڈنٮ۪تھ یاد اَکہِ پٮ۪ٹھ دَہَن تہِ، اَکہِ پٮ۪ٹھٕ دَہَن تہِ یہِ گِنتی گژھِ اَکہِ پٮ۪ٹھ دَہَن تہِ زَبٲنی آسٕنۍ یاد مطلب کُلۍ لِحاظ. اَمہِ پَتہٕ وٕچھان اَمہِ پَتہٕ تَتہِ تۄہہِ یہِ چھُ اَحدا اَشارا یا اِسنا اَشارا چھِ دۄن دۄن حِصَن ہُنٛد بٔنِتھ، یہِ تَرِ تۄہہِ فِکرِ کاہ باہ چھُنا. یوٗسُف علیہ السلام وَنان اِنی را اَیتُ اَحدا اَشارا کَو کَوا، کاہ تارک ہسا وٕچھ مےٚ. گوٚو یہِ چھِ وٕچھِو تُہۍ اَتہِ پٮ۪ٹھ یی تۄہہِ یہِ کُنوُہَس تانۍ سیوٚد. کُنوُہ پٮ۪ٹھ پٔکِو تُہۍ چھا وٕچھان قُرآنَس منٛز الَے ہا تِس اَتا اَشر، اَتھ جہنمَس پٮ۪ٹھ چھِ دارو کۭتیٛاہ؟ کُنوُہ. تِس اَتا اَشر نَو تہٕ بیٚیہِ دَہ گٔے کُنوُہ. گوٚو أسۍ چھِ وٕچھان أسۍ اَمہِ پَتہٕ وٕچھان چھِ أسۍ پوٚک اَسہِ وُہ گژھِ آسُن اَسہِ پَتہ. وٕچھِو تُہۍ گۄڈٕ کیٛاہ گۄڈٕ گژھِ آسُن اَسہِ اَکہِ پٮ۪ٹھ کوٚتُے پَتہ، دَہَن تہِ گژھِ آسُن زَبٲنی پَتہ. تَمہِ پَتہٕ ہیٚکِو تُہۍ اَکھ تہٕ دَہ، زٕ تہٕ دَہ، یُتُے واتہِ کُنوُہَس کُن. پَتہٕ گژھِ آسُن یاد عِشروٗن وُہ، سَلاسوٗن تٕرٛہ، اَرباوُن ژَتجی، خمسوٗن پنٛژاہ، سِتوٗن شیٹھ، سَبعوٗن سَتَتھ. ٹھیٖک. اَمہِ پَتہٕ سَمانوٗن شیٖتھ،
تسعون نمت أم بتيس هاتا هم بتا مية أم بتيس ساس هم بتا ألف بس إسحاق جو تداون ده كيا يعني أم حروف تداون ضروري يار بات يدن كه رقم يي تات رقم سه إنسان بات وش أنسا يقوتا يقوتا شو وش ضروري أكيد ثوتا يادو كاتبر كوتين كه زمان تدا يادو أكبر داست تين بات و تر ساتي پانسا شيت ساتات شيت نمت پچاسون هات بتا مية تیم پتہ آسن الگ پتہ ساس انشاء اللہ پتہ چھو تھی تس دکان گنتی کن جائیں سہ ہوں تھی گزر یہ کتا یہ کتا تو یہ توائے یعنی اچھا ہنا رسا اگر تھی پانچ دہ منٹ گھر انشاء اللہ دیو محنت رسا یہ روز یاد انشاء اللہ یہ بڑ ضرورت تاز آداد ضروری زن یعنی تعداد کن جائے حدیث مزان یا قرآن اندر یہ بڑ ضروری کہ انسان سانے ات کتا کیا گو ام پتہ انشاء اللہ برو کچھ وچن ام پتہ وچ اوتن گیا اخ پہ ون گڈ نک دویم تریم ژورم یعنی پتہ یہ ات یہ کیا ترتیب کچم یہ چیز گو توان گو اگر ونو قسم اخس گو اگر ونو اکم یا گڈنک مراد کیا یعنی یہ کھانا چیز یہ کچم پانچم شیم گوس یہ انشاء اللہ سی بیس درس اندر تو یہ ضروری کہ تاکہ ترتی یہ گڈنک دویم تریم انشاء اللہ یہ تھی سمجھ تو وہ ہوں تھی پنہ جائیں وچت آج پران ات درس سلاسون پران ات درس سلاس تیل کچم گیا تیل گیا تریم درس گو توائے سہ درس پہ کن اہم نمبر دل کچم درس انشاء اللہ تعالیٰ یہ گنتی پہ وچت یہ کچم درس یہ کچم درس انشاء اللہ توائے برو کن وچن ات درس الواحد وسلاسون مراد کیا اکتر اخ تو بیہ تر انشاء اللہ تعالیٰ یہ برو